آیا، آیا۔ ژھاوُج آیا۔ آیا، آیا۔ شان آیا۔ تہٕ وۄنۍ چھے کیٛاہ نمبر؟ بہٕ چھُس کینڈِڈیٹ وٕنکیٚس بڈگٲمۍ ڈسٹرکس۔ ہتا یار، ژےٚ چھے تگان نہرٕ دِنۍ۔ یِم کیٛاہ وَنان، یِم ژھاوُل آیہِ پٔزی، یِمے ییٚتٮ۪تھ ووٹر تُلن، ژٕ وٕچھ درشک عوام کوٗتاہ چھُ میانہِ خٲطرٕ۔ سر، مس وٕچھِو تُہۍ پٔتۍ کِنۍ، ییٚلہِ لُکھ تہِ ژھاوُل، تیٚلہِ کیٛاہ وَننو؟ پَکھ، پَکھ، مےٚ چھِ ییٚتٮ۪تھ، مےٚ گژھِ ژیر، پَکھ، مےٚ گژھِ ژیر، پَکھ۔ ہلے، ہلے۔ چلان چھُ سر۔ کر ژھۄپ۔ اعوذ باللہ من الشیطان۔ سر، تُہۍ چھِو پرٛیل پَرٕنۍ۔ تیٚلہِ؟ یہِ چھِ تقریر دیُن۔ تقریر۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بہٕ چھُس یہِ حظ یہِ گُل کلاکار، تُہُنٛد کینڈِڈیٹ بڈگٲمۍ ڈسٹرکس۔ بڈگٲمۍ ڈسٹرکٕے چھو۔ بڈگٲمۍ ڈسٹرکس چھُس بہٕ کینڈِڈیٹ ووتمُت گُل کلاکار۔ مےٚ ترٛٲیِو تُہۍ ووٹ۔ تُہۍ ترٛٲیِو مےٚ ووٹ، مگر ووٹ کِتھ مہٕ دِیِو تُہۍ۔ اَدٕ مےٚ ترٛٲیِو تُہۍ ووٹ، بہٕ کَرٕ پیٹرول شارٹ۔ پیٹرول کَرٕ بہٕ تُہۍ واتنٲیِو پیٹرول، بہٕ دِمہٕ پیٹرول مُفت۔ پیٹرول کَرٕ بہٕ شارٹ، گۄڈٕ بہٕ وَنہٕ ژٕ کیٛازِ کَرٕ شارٹ۔ پیٹرول کَرٕ بہٕ شارٹ، بہٕ دِمہٕ ہر کٲنٛسہِ کھار۔ اگر ضروٗرت چھےٚ، بڑٕ کَتہِ چھِ پیٹرولٕچ ضروٗرت؟ ییٚلہِ ہر کٲنٛسہِ دِمو کھار، کھرن پٮ۪ٹھ سارن نا بور، کھرن پٮ۪ٹھ کَرن اورٕ یورٕ سفر تہِ۔ گاڑٮ۪ن کیٛاہ کَرن؟ کٕمَن؟ یِم گاڑِ۔ مطلب گاڑٮ۪ن دِیَن نہٕ آر۔ بہٕ دِمہٕ ہر کٲنٛسہِ کھر، یہِ چھُ میون وعدٕ تُہُنٛد۔ أکِس أکِس گرس 70-70 کوینٹل توٚمُل رٮ۪تس۔ دِیا کانٛہہ یوٗت؟ تَتھ پتھ تام کھستا۔ أنِو کَتہِ؟ تھاو، تھاو شیڈ یَتھ کَلَس پٮ۪ٹھ۔ أکِس أکِس گرس ٹیٖن۔ کُس ٹیٖن؟ ٹیٖن کَتھ لَگہِ؟ پَش کَرن نا مکانن۔ سر، یِمن ہے چھِ۔ أکِس أکِس گرس دِمہٕ بہٕ ٹیٖن۔ دیُتا پٔتِم سرکارن کٲنٛسہِ ٹیٖن ییٚتہِ؟ سا مارنہٕ۔ مےٚ وَنان گُل کلاکار۔ کلاکٲری کَرٕ بہٕ یِژھ بڈگٲمۍ ڈسٹرکس منٛز، بڈگٲمۍ یَتھ۔ یہِ تاوَن پیٚیو۔ تاوَن گوٚژھُے پیوٚن۔ ژٕ پتھر۔ بہٕ دِمہٕ زنان فاینانسس پٮ۪ٹھ۔ سر، تُہۍ فاینانسس پٮ۪ٹھ کَتہِ چھِ زنان یِوان؟ ژٕ کَتھ تھاو ژٕ، بہٕ چھُس نا MLA، بہٕ چھُس نا مےٚ وَنُن۔ میٲنۍ یِم درشک چھِ ییٚتہِ، تُہۍ روٗزِو خۄش۔ بہٕ دِمہٕ چھوکری، دِمہٕ بہٕ چھوکری۔ نوکری؟ نوکری، نوکری دِمہٕ بہٕ۔ 5 لچھ نوکری چھِ آمژٕ پتہٕ۔ 5 لچھ دِمہٕ بہٕ ییٚتہِ ہِندُستانس چھِ 5 لچھ نوکری آمژٕ۔ 5 لچھ بڈگٲمِس۔ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ بہٕ بیٚیہِ؟ زنان چھوا تۄہہِ کم أکِس أکِس لونڈس؟ اکھ اکھ زنان چھوا کم تۄہہِ؟ بیٚیہِ چھو کینٛہہ دیُن یِمن؟ ہے؟ توٚمُل۔ مےٚ ووٚن وُنۍ تہِ توٚملَس 70-70 کوینٹل أکِس أکِس رٮ۪تَس۔ کھنٛڈ۔ کھنٛڈ ترٛےٚ ترٛےٚ بۄہرِ، ترٛےٚ ترٛےٚ بۄہرِ أکِس أکِس مۄہنِوِس۔ وۄنۍ آ مےٚ ہیوٗ کانٛہہ۔ ہاں، ہاں، ہاں۔ کھنٛڈ دیں گے ہے۔ کھنٛڈ دیں گے نہیں ہے، ہے، کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ کھنٛڈ دِمہٕ بہٕ بیٚیہِ کیٛاہ دِمہٕ بہٕ؟ اردو۔ ووٹ دِیِو مےٚ تُہۍ ووٹ۔ اردو، اردو۔ ووٹ دیں گے ہے، دیں گے میں ووٹ، تم ووٹ دیں گے تو میں دیں گے ووٹ۔ یِتھَے کٲٹھۍ چھا وَنُن؟ ٹھیٖک، ٹھیٖک۔ اگر تۄہہِ یِم چیٖز ضوٚرَتھ چھِ، اگر یہ چیز ضرورت ہے، ووٹ ترٛاوے ہے تھۄکہِ، تھۄکہِ ووٹ ترٛاوے، تھۄکھ نشان ہے ہمارے، ہمارے نشان تھۄکھ تھاتے ہیں تھۄکھ۔ ییٚتٮ۪س تہِ تھۄکھ دِکھیں گے، ووٹ دبائیں گے اُنگلی سے۔ میں بڈگام کے ترقی میں ہے، ہاتھ بڑے ہیں۔ میں بڈگام کے ترقی میں ہے، ہاتھ ہے بڑے ہیں۔ مجھے تھۄکہِ ووٹ ڈالیں گے نا، تو ترقی ہے جائیں گے۔ بیٚیہِ کیٛاہ ہیں گے؟ ممن پریل پڑھیں گے اکوٹے۔ اعوذ باللہ من الشیطان۔ کیا ہو گئے؟ ہیں؟ سر، وہ کیا اصل چیز سے وہ بولیے۔ میں سمجھتے نہیں ہے نا، ہے؟ کہ کیا میں جھوٹے وعدے نہیں کرتے ہیں۔ بہٕ ما چھُس اَپُز وعدٕ کران۔ میں کرتے ہیں نا پٔزۍ وعدے۔ یہ میں جو میرے چندے میں ہوں گے نا، جو میرے چندے میں ہوں گے نا، وہی ہم دیں گے نا۔ اس کے، ہمارا کیا حق دِتھ أسۍ؟ یہ چندے منٛز آسیں گے، وہ دیں گے۔ باقی وسلام۔ ووٹ ترٛاو۔ ووٹ ترٛاو۔ تھۄکہِ سانہِ ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھۄکہِ سانہِ ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھۄکہِ سانہِ ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھۄکہِ سانہِ ووٹ ترٛاو۔ السلام علیکم، تو جڑ چکے ہیں ہمارے ساتھ GK کلاکار۔ سب سے پہلی بات، آپ کو GK نام کیوں پڑا؟ ہم ہیں نا، گل کلاکار ہے۔ گل کلاکار ہے تو رنگ بھی کرتے ہیں؟ رنگ کم آتا ہے گھر میں، گھر کریں گے نا رنگ میں۔ آپ آج آئے ہیں بڈگاما میں، یہاں پر جو بائی الیکشن ہونے والا ہے، یہاں پر اس سے پہلے بھی MLA رہ چکے ہیں، لیکن کوئی ترقی یہاں پر نہیں ہوئی۔ تو سب سے پہلے میں کروں گا کوشچن، آپ کا جو دور آئے، اگر آپ MLA یہاں کے بنے، تو آپ کی حکومت کے یہاں پر کیا کیا ترقی ہو سکتی ہے؟ میں کریں گے نا رنگ۔ گھر گھر گژھیں گے، اگر مجھے زینیں گے نا، بہٕ کر رنگ۔ رنگ کیا کرے گے؟ اگر میں ووٹ ڈال لیتے ہیں نا، تھۄکھ ہے میرے نشان۔ اس کو اس انگوٹھ کریں گے تھۄکھ پہ نا، تو وہ میں زینیں گے نا، بہٕ کریں رنگ گرِ ہے۔ ہاں، آپ یوتھ پر کیا زور دیں گے آپ؟ یوتھ کی ترقی میں آپ کا کیا ہاتھ ہوگا؟ یوتھ ہے کیا؟ مطلب کیا، یوتھ کیا گوٚو؟ یوتھ۔ نوجوان، نوجوان چھِ سمجھان۔ نوجوان ہے نا، ہاں ہے۔ نوجوان گژھتے ہیں جب لۄکُٹ آستے ہیں نا، پھر نوجوان گژھتے ہیں۔ اوا، ٹھیک ہے، سوال وہ تو پتہ ہے، نوجوان لۄکُٹ، چھوٹے سے بڑا ہوتا ہے، لیکن ان کی ڈیولپمنٹ میں آپ کیا کر سکتے ہیں؟ نہر دے، نہر دے۔ ووٹ ترٛاو، ووٹ ترٛاو، تھٔکہِ سانہِ ووٹ ترٛاو۔ ان کی ڈیولپمنٹ میں ہم ڈائپر دے سکتے ہیں۔ ڈائپر، یہ ڈائپر تھوڑی لگائے گی۔ زنان کرتے ہیں۔ زنان تو سب کرتے ہیں۔ زنان بھی کروائیں گے نا۔ اچھا، آپ نے وعدے کیے، میں راشن دوں گا، گھر گھر بجلی دوں گا۔ 70-70 کوئنٹل دیں گے نا رٮ۪تس کو۔ لیکن آپ اوپر کی سرکار تو راشن نہیں دیتی فری میں، آپ کیسے دو گے پھر؟ میں سرکار ہے نا، بنے گے، میں جب بنے گے سرکار دے ہیں، بنے گے۔ ووٹ تھوک نہرے، نہرے۔ آپ نے کہا تھا میں 70 لاکھ نوکریاں دوں گا، لیکن بڈگام میں تو اتنی پاپولیشن ہے نہیں، پھر ہے، ہے، ہے۔ 70 لاکھ ہے نا۔ ہاں۔ میں گنزراتے ہیں، گھر گھر گژھتے ہیں نا، ہاں۔ تو گنزرائیں گے، میں نے گنزرائیں گے۔ اتنی نوکریاں کہاں سے آئے گی؟ وہ آسمان سے نہیں تو آئیں گے نا۔ سرکار کو میں مانگے گے نا، 70 لاکھ نوکری آئے ہیں، اکوٹے آئے ہیں۔ اچھا، تو آپ ایک بات بتاؤ۔ وہ نہرے دیں گے، نہرے۔ ووٹ ترٛاو، ووٹ ترٛاو، تھٔکہِ سانہِ ووٹ۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھوک ہے نا نشان۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھوک یاد رکھے نا۔ تھوک نشان کیوں رکھی آپ نے؟ وہ ہے نا، جلدی ٲسہٕ منٛز نکلتا ہے۔ اچھا، ٹھیک۔ جلدی نکلتا ہے نا ٲسہٕ منٛز۔ یِتھے کٔنۍ میں بھی جلدی نکلتا ہے۔ اس سے پہلے تو یہاں سرکار ہوئی تو جھوٹے وعدے کیے، لیکن آپ جھوٹے وعدے ہیں وہ، ان کے نہیں آتے ہیں۔ مجھے آتے ہیں، مجھے رنگ کم آتے ہیں۔ میں گپنن گھاس بھی دیتے ہیں گھر میں، ان کو نہیں آتے ہیں، وہ جھوٹے ہوتے ہیں۔ الیکشن جیتنے کے بعد اگر آپ نے الیکشن جیتا، ہاں۔ تو اس کے بعد اگر آپ کا یہ چہرہ بھی دوسرے کی طرح بدل گیا پھر؟ وہ تو چہرے ہیں، وہ دو ہے نا، میرے ایک ہی ہے۔ میرے مسئلے ہیں، مسئلے کے نیچے چہرے نہیں ہے نا۔ کیا چہرہ، چہرہ؟ میرے مسئلے ہیں، میرے دو چہرے نہیں ہیں۔ لیکن آپ تو یہاں بڈگام میں آپ اکیلے نہیں ہو، یہاں آپ کے بھائی بھی چار پانچ۔ ابے ہے، ہو گیا ہے نا۔ میں نے نہیں، انہیں نے، اردو نہیں آتے ہیں۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھٔکہِ سانہِ ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ تھٔکہِ سانہِ ووٹ ترٛاو۔ ان پر چیر ہو گئے ہیں، چیر۔ Last question. نہیں، چیر ہو گئے ہیں۔ ووٹ ترٛاو، ووٹ ترٛاو۔ ووٹ ترٛاو۔ ہمارے ساتھ جی کے پتہ ہے، میں ووٹ ترٛائیں گے، تھکے ہیں، ٹھیک ہے نا؟